آز چھُ نوروز عالم، یہِ دۄہ چھُ خاص یِمو دۄہو منٛز یَتھ چھُ فٲضلہٕ خۄدایَن تھوٚمُت واریاہ، یِمن چھُ شفا تہِ. ییٚمہِ دۄہ چھُ یِوان تمام، کٲنٛسہِ گاوُٹ آسہِ، کٲنٛسہِ پریشر آسہِ، کٲنٛسہِ شو آسہِ گژھان، کٲنٛسہِ کانٛہہ تہِ پرابلِم، یِمن چھُ دعا، یِمن سۭتۍ چھُ شفا بنان. یِم چھِ واریاہن دۄہن، باقین دۄہو کھۄتہٕ چھُ ییٚتہِ دۄہ زیادٕ خصوٗصیت. نوروز عالم چھُ ییٚتہِ. لُکھ کَتہِ پٮ۪ٹھ چھِ یِوان؟ لُکھ چھِ یِوان لگ بگ یَتھ علاقَس منٛز سٲرسٕے. کَمہِ کَمہِ علاقہٕ پٮ۪ٹھ؟ ییٚتہِ چھِ یِوان برٛنٛگہٕ پٮ۪ٹھ چھِ یِوان، کۄنٛڈٕ پٮ۪ٹھ چھِ یِوان، کَپرَن پٮ۪ٹھ چھِ یِوان، ٲسۍ بوٚنٛڈ پٮ۪ٹھ چھِ یِوان، کۄکَر ناگ پٮ۪ٹھ چھِ یِوان، اِسلام آباد پٮ۪ٹھ چھِ یِوان. بہٕ چھُس تَمام جایَن چھِ مطلب نِوان. یُس یہِ سِلسِلہٕ چھُ، یہِ کۭتِس ٹایمَس چھُ روزان جٲری؟ یہِ چھُ نَوَن دۄہَن یِہان روزان. یَتھ چھُ خاص یِم نَو دۄہ آسان. یَتھ چھُ یِمَن نَوَن دۄہَن زیادٕ پَہَن آسان، مگر یَتھ چھُ ہر وقتہٕ چھُ یَتھ آسان ترٛاوان أسۍ ہر وقتہٕ، مطلب کُنہِ ساتہٕ تہِ اگر کانٛہہ یی، اَسہِ چھُ آسان ؤریَس برابر یہِ. یَتھ چھُ وۄنۍ گوٚو یِم دۄہ چھِ زیادٕ خاص آسان. لُکَن کیٛاہ چھُ یَژھان تۄہہِ پیغام دیُن اَتھ بارَس منٛز؟ لُکَن چھُ اللہ تعالیٰ کَرٮ۪کھ، یَتھ منٛز چھُ، یَتھ منٛز چھُ شفا تہِ خۄدایَن تھوٚمُت. یہِ چھُ خاص، یِم چھُ حضرت سٲبرَس آسان، یِمَن چھُ دُعا. تۄہہِ کٔمۍ چھِ یِمَن چھُ دُعا تہٕ یِم چھِ خاص. مگر عام اِنسان ترٛایہِ، اگر نہٕ کٲنٛسہِ دور تہِ آسہِ، تَمہِ پَتہٕ تہِ روزان چھُ سُہ ٹھیٖک. یِم چھِ خاص دُعا آسان. لُکَن کیٛاہ چھُ تۄہہِ یَژھان وَنُن اَتھ بارَس منٛز؟ لُکَن چھِ یَژھان یَتھ بارَس منٛز وَنُن، یہِ چھُ خاص دۄہ، ییٚمِس ترٛاوُن آسن، یِمَن نَوَن دۄہَن منٛز ہیٚکہِ آرام سان ترٛٲیِتھ.